ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ، اللہ تعالیٰ تھٲوِنو سلامت۔ شیٚیِمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق چھِ أسۍ شال پران، یُس شال کٔشیٖرِ ہٕنٛز پہچان تہٕ کٔشیٖرِ ہٕنٛز پرزنتھ ٲس۔ وٕنکیٚنس تہِ چھُ یہِ شال دُنیاہَس منٛز یِوان ماننہٕ، مگر یُس اَتھ پتہٕ وتہِ یہِ، یُس پتہٕ وتہِ اَتھ مشہوٗری ٲس، سُہ گٔے سانہِ خۄد غرضی کِنۍ، یِم اَتھ سۭتۍ کاربار کرن وٲلۍ ٲسۍ، اوسوٗدٕ حال لوٗکھ، تِہنٛزِ خۄد غرضی کِنۍ تہٕ حکوٗمت کہِ لاپرواہی سۭتۍ گٔے تَتھ منٛز کٔمی۔ بہٕ پَرٕ أزیُک سبق۔ اُمید چھم کہِ تُہۍ تھٲیِو پوٗرٕ توجہ۔ نقاش سٕنٛدِ ہدایتہٕ مُطٲبِق چھُ رفہٕ گر یِمن ٹُکرن تمہِ ہُنرٕ سان واٹان زِ وٕچھن وٲلِس چھُ کُنی پٔٹ آسنُک باس لگان۔ کٲنی شال تہِ چھُ پشمیٖنُک تہِ تہٕ رفلہِ ہُنٛد تہِ بناونہٕ یِوان۔ پشمیٖنُک کٲنی شال چھُ تھدِ مۄل چلان۔ کٲنی شال بناونہٕ خٲطرٕ ورتاونہٕ یِنہٕ وول خام مال تہِ چھُ لداخ علاقس منٛز کیلہٕ ژھاوجن نِش حٲصِل سپدان۔ کیلہٕ ژھاوٕج چھےٚ لداخ، تِبت تہٕ اَمہِ کٮ۪ن أنٛدۍ پٔکھۍ علاقن منٛز پھبان۔ یعنی ییٚلہِ أسۍ وٕچھان چھِ، یُس یہِ اَمِکۍ پیٖس گژھان چھِ، یہِ چھُ لۄکٹٮ۪ن ٹُکرن منٛز یِوان تیار کرنہٕ یہِ کٲنی شال۔ تہٕ پتہٕ چھُ رۄفہٕ گرس نِش یِوان سوزنہٕ۔ رۄفہٕ گر چھُ تٔمِس وَنان، یُس جُراوان چھُ یِمن۔ یہِ چھُ یِمن ٹُکرن جُراوان تَمہِ ہُنرٕ سان، تَمہِ کسبہٕ سان زِ وٕچھن وٲلِس چھُ باسان کہِ یہِ چھُ کُنی پوٚٹ۔ سُہ چھُنہٕ ہٮ۪کان یہِ پہچانے کٔرِتھ کہِ یہِ کیٛاہ چھُ الگ الگ ٹُکرن بناونہٕ آمُت۔ تہٕ کٲنی شال چھُ پشمیٖنُک تہِ تہٕ رفلہِ ہُنٛد تہِ بناونہٕ یِوان۔ مگر یُس پشمیٖنُک کٲنی شال آسان چھُ، یہِ چھُ تھدِ مۄلہٕ چلان، یعنی اَمیُک قۭمَتھ چھُ واریاہ آسان۔ اَتھ چھِ بٔڑۍ بٔڑۍ یِم مطلب دُنیہٕکۍ بٔڑۍ لوٗکھ چھِ، اربہٕ تہٕ خربہٕ پٔتۍ لوٗکھ، تِم چھِ اَتھ استعمال کران تہٕ اَمیُک قۭمَتھ چھُ لَچھَن منٛز گژھان۔ تہٕ کٲنی شال بناونہٕ، ورتاونہٕ باپتھ یُس اَتھ خام مال، را مٹیٖریل لگان چھُ، سُہ چھُ کیلہٕ ژھاوجہِ نِش حٲصِل سپدان۔ یعنی یہِ چھِ اَکہِ قٕسمٕچ ژھاوٕج آسان، ییٚمِس پٮ۪ٹھٕ آسان چھُ جَتھ یا مَس، اَتھ جَتھَس تٔلۍ چھُ أنٛدٕرۍ کِنۍ یہِ پشمیٖن آسان۔ تہٕ یہِ کیلہٕ ژھاوٕج چھےٚ لداخَس منٛز، تِبتَس تہٕ اَمہِ کٮ۪ن أنٛدۍ پٔکھۍ علاقَن منٛز رَچھنہٕ یِوان۔ تہٕ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن توجہ۔ وَسلام۔